السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما فهما. رب ارحمهما كما ربياني صغيرا. تمام تعریف، حمد و ثنا، شکر و سپاس تس وحدہ لا شریکس کُن، ییٚمۍ وحدہ لا شریکن أسۍ یتھ مجلس اندر جمع گژھنُک توفیق عطا کوٚر۔ بیٚیہِ ٲسِن لاتعداد درود و سلام، درود و برکات کائنات کِس معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ امہِ پتہٕ چھُ میون موضوع رمضان مبارک، یعنی نیکین ہُنٛد بہار۔ اللہ تعالیٰ سُنٛد چھُ فضل و کرم زِ ماہِ رمضان چھُ یِنہٕ وول۔ سُہ چھُ یُتھ اکھ رٮ۪تھ یتھ منٛز اللہ تعالیٰ چھُ پننٮ۪ن بندن زیادٕ جنتس منٛز آزٲدگی ہُنٛد انعام عطا کران۔ پننٮ۪ن بندن زیادٕ جنتس منٛز آزٲدی ہُنٛد انعام عطا کران۔ یہِ عظیم الشان وول رٮ۪تھ لبُن چھُ یقیناً اللہ تعالیٰ سٕنٛز بٔڑ نعمت۔ اللہ تعالیٰ کٔرِن اَسہِ بار بار یہِ نعمت عطا۔ آمین۔ اللہ تعالیٰ سُنٛد چھُ فرمان زِ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ سورة البقرة، آیت نمبر 183۔ اے ایمان والو، تۄہہِ پٮ۪ٹھ چھُ روزٕ فرض، یِتھ پٲٹھۍ تۄہہِ برونٛہہ لوٗکن پٮ۪ٹھ روزٕ فرض ٲسۍ، تاکہِ تُہۍ کٔرِو تقوہٕچ وتھ اختیار۔ بیٚیِس جایہِ چھُ رب العالمین فرماوان، فمن شهد منكم الشهر فليصمه۔ سورة البقرة، آیت نمبر 183۔ یعنی یُس شخص یتھ رٮ۪تس لبہِ، بیٚیہِ تھاوِ امیُک روزٕ۔ اگر کٲنٛسہِ شخصس وننہٕ یی زِ ژٕ کھس بٔڑِس پہاڑس، ییٚلہِ سُہ اتھ پہاڑس کُن نظر ترٛاوِ، تیٚلہِ کٲم باسہِ تٔمِس واریاہ سخ۔ مگر ییٚلہِ أمِس وننہٕ یی زِ اتھ پٮ۪ٹھ چھُ فلاں شخص کھوٚتمُت، تہٕ تٔمِس منٛز دِیہِ ہمت تہٕ سُہ دِیہِ کٲم انجام۔ یِتھے پٲٹھۍ چھُ رب العزت اَسہِ ہمت دِوان زِ یِم روزٕ ٲسۍ تۄہہِ برونٛہہ لُکن پٮ۪ٹھ تہِ فرض، لہذا چھِ تۄہہِ پٮ۪ٹھ تہِ فرض۔ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، كل عمل ابن آدم يضاعف الحسنة بعشر أمثالها إلى 700 ضعف۔ قال الله عز وجل إلى الصوم فإنه لي وأنا أجزي به۔ مسلم شریف حدیث 251، یعنی ابن آدم سٕنٛز ہر کانٛہہ نیک عمل ٲس 1 گنہٕ تک بڑاونہٕ یِوان۔ یِتھے پٲٹھۍ چھِ اکھ نیکی 10 نیکین برابر، حتیٰ کہ 700 گنن تام سُہ بڑاونہٕ یِوان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ بیان کران زِ اللہ تعالیٰ چھُ فرماوان، سوائے روزٕ چھِ صرف میانہِ خٲطرٕ، تہٕ امیُک بدلہٕ تہِ دِمہٕ بٕے۔ امیُک مراد چھُ یہِ، مومنہٕ سٕنٛز باقٕے نیک اعمال، صدقہٕ، زکوٰۃ، نماز، ذکر وغیرہ، یِم چھِ ظٲہری، یِمن چھِ فرشتہٕ لیکھان۔ روزٕ چھِ سُہ عمل یۄس نہٕ ظٲہری چھِ، بلکہِ نیت کرنہٕ سۭتی چھُ انسان روزٕ کِس حالتس منٛز گژھان۔ بیٚیہِ چھُ صرف نیتُک علم اللہ تعالیٰ ہس، حتیٰ کہ فرشتن تہِ چھُ نیتُک علم۔ اللہ تعالیٰ چھُ فرماوان زِ روزٕ چھُ صرف میانہِ خٲطرٕ، تہٕ امیُک بدلہٕ تہِ دِمہٕ بٕے۔ چونکہ روزُک اجر و ثواب چھُ واریاہ زیادٕ، تہٕ امیُک مقدارُک علم چھُ صرف اللہ تعالیٰ ہس۔ ییٚلہِ روزدار قیامت دۄہ اللہ تعالیٰ ہس سۭتۍ مِلہِ، تہٕ سُہ آسہِ بے انتہٲیی خوش۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، للصائم فرحتان يفرحهما إذا أفطر فرح وإذا لقي ربه فرح بصومه۔ بخاری شریف حدیث 504، مسلم شریف حدیث 251۔ یعنی روزدارس چھِ زٕ خوشی آسان، اکھ چھس افطار کِس وقتس، دوٚیِم خوشی چھس ییٚلہِ سُہ اللہ تعالیٰ ہس سۭتۍ ملاقات کرِ۔ اگر کانٛہہ محشرس منٛز رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سفٲرِش یژھِ ہا گژھٕنۍ، تٔمِس پزن روزٕ تھاوٕنۍ۔ قیامتٕکۍ دۄہ کرِ روزٕ روزدار سٕنٛدِس حقس منٛز سفٲرِش، سۄ سفٲرِش یی قبوٗل کرنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، الصيام والقرآن يشفعان للعبد يوم القيامة۔ روزٕ تہٕ قرآن چھِ دۄنوَے بندٕ سٕنٛدِس حقس منٛز روزِ قیامت کِس شفاعت۔ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان زِ یِمن دۄنوٕنی ہٕنٛز شفاعت یی قبوٗل کرنہٕ۔ اللہ تعالیٰ کٔرِن اَسہِ روزٕ تھاونٕچ توفیق عطا، بیٚیہِ بٔنِن سانہِ نجاتُک ذٔریعہٕ۔ آمین۔ وآخر دعوانا الحمد لله۔